سُنی چھِ سٲنۍ بٲے، یِم زن اہلِ تسننن اعتقادن خلاف یا اہلِ تشیعن اعتقادن خلاف کتھ کرن۔ نہ چھِ تِم شیعہ آسان، نہ چھِ تِم سُنی آسان۔ یِم تٔمِس مُتعلق پیغمبرو ؤنۍمٕتۍ آسان، یِم تٔمِس مُتعلق خۄدایَن پانہٕ اعلان آسان کٔرمٕتۍ۔ تَمیُک مطلب چھُنہٕ یہِ گژھان کینٛہہ کہِ أسۍ چھِ کٲنٛسہِ ہٕنٛدۍ فضٲیِل کم کران یا أسۍ چھِ کانٛہہ پننہِ درجہٕ نِش بۄن۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اگرچہِ سون پروگرام اسہِ پتھ کُنتھ اعلان اوس کوٚرمُت کہِ کربلہٕ کٮ۪ن کینٛژھن درسن مُتعلق کرو کتھ، یُس برونٛہہ کنٮ۪تھ اکھ پروگرام حٲیِل گوٚو، مخصوٗص زونُم گۄڈٕ کرو اتھ مُتعلق کتھ، امہِ پتہٕ پکو أسۍ امہِ برونٛٹھ کُنتھ۔ ساروی کھۄتہٕ گۄڈٕنِچ کتھ، یُس یہِ أزیُک پروگرام چھِ، یہِ چھُ اَسہِ پانس، یعنی اہلِ تسنن تہٕ اہلِ تشیعس پانہٕ ؤنۍ درمیٲنی پروگرام۔ یعنی اتھ مُتعلق چھُس بہٕ اہلِ تسنن باین تہِ گُزٲرِش کران، یہِ پروگرام وٕچھن تِم حتمن ضروٗری، تاکہِ تِمن تہِ گژھِ حٲصِل کانٛہہ کتھ ییٚمہِ نِش۔ گۄڈٕنِچ کتھ اگر أسۍ وٕچھو، اگر اکھ انسان اہلِ بیتن ہٕنٛز ذِکِر کران چھُ، اگر اکھ انسان اہلِ بیتن ہٕنٛدۍ فضٲیِل بیان کران چھُ، ایا کیٛاہ اَمیُک مطلب چھا اگر یِہُنٛد درجہٕ اَسہِ ہیوٚر کھول تہٕ کٲنٛسہِ ہُنٛد درجہٕ چھُ بۄن گژھان؟ نہ، اَمیُک مطلب چھُنہٕ یہِ کِہیٖنۍ تہِ نہٕ۔ أسۍ کرو اہلِ تسنن باین سوال کہِ اگر تُہۍ کُنہِ ساتہٕ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛز، اگر تُہۍ کُنہِ ساتہٕ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سٕنٛز، اگر تُہۍ کُنہِ ساتہٕ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز ذِکِر کران چھِو، فضٲیِل بیان کران چھِو، ایا از تام چھا تۄہہِ کٲنٛسہِ یہِ کتھ ؤنمٕژ کہِ تۄہہِ وٲلِوکھ اہلِ بیت پننہِ جایہِ نِش بۄن؟ نہ۔ یہِ آسہِ نہٕ کتھٕے زانٛہہ گٔمٕژ کہِ اگر تۄہہِ یِہٕنٛز فضیلت بیان کٔرٕو تہٕ اَسہِ آسہِ ؤنمٕژ یِتھ کٔنٮ۪تھ گٔے یِہٕنٛز فضیلت کم۔ نہ، بلکہِ اگر أسۍ کٲنٛسہِ ہٕنٛز فضیلت بٔڑراوو، اگر أسۍ کٲنٛسہِ ہٕنٛدۍ فضٲیِل بیان کرو، تِم فضٲیِل یِم تٔمِس مُتعلق پیغمبرو ؤنۍمٕتۍ آسن، یِم تٔمِس مُتعلق خۄدایَن پانہٕ اعلان آسن کٔرمٕتۍ، تَمیُک مطلب چھُنہٕ یہِ گژھان کینٛہہ کہِ أسۍ چھِ کٲنٛسہِ ہٕنٛدۍ فضٲیِل کم کران یا أسۍ چھِ کانٛہہ پننہِ درجہٕ نِش بۄن والان۔ لہذا امہِ غلط فہمی منٛز چھِ پرٛٮ۪تھ کٲنٛسہِ، چاہے اہلِ تسنن آسہِ، چاہے اہلِ تشیع آسہِ، امہِ غلط فہمی منٛز چھُ گۄڈٕنٮ۪تھ سارنٕے نٮ۪بر نیرُن۔ دوٚیِم کتھ اگر تُہۍ وٕچھِو، پرٛٮ۪تھ کانٛہہ شیعہ علماء یِم چھِ، پرٛٮ۪تھ کانٛہہ شیعہ عالم، پرٛٮ۪تھ کانٛہہ شیعہ طالبِ علم تہٕ پرٛٮ۪تھ کانٛہہ شیعہ انسان، یا مےٚ ہیوٗ تہِ اگر کانٛہہ لۄکُٹ مۄکُٹ طالبِ علم تہِ آسہِ، سُہ ونہِ نہٕ زٕہٕنۍ اہلِ تسننن خلاف۔ دقت کٔرۍزیو عزیزو یتھ آسان، اہلِ تسننن خلاف ونن نہٕ زٕہٕنۍ تہِ نہٕ، بلکہِ کس خلاف چھُ ونان؟ اسہِ نِش چھِ سٲنۍ علماء کرام، سٲنۍ مجتہدین، یِمو زن اسہِ ووٚنمُت چھُ، سُنی چھِ سٲنۍ بٲے۔ یا اسہِ نِش چھِ بیٛاکھ اکھ کتھ، یِم زن مخصوٗص رہبر معظم آیت اللہ سید علی خامنہ یَن ووٚنمُت چھُ، دوٚپُکھ، یِم زن اہلِ تسننن اعتقادن خلاف یا اہلِ تشیعن اعتقادن خلاف کتھ کرن، نہ چھِ تِم شیعہ آسان، نہ چھِ تِم سُنی آسان۔ اگر تِم اہلِ تشیعن ہٕنٛدٮ۪ن اعتقادن خلاف کتھ کرن، تِم نہ چھُنہٕ سُنی۔ اگر تِم اہلِ تسننن ہٕنٛدٮ۪ن اعتقادن خلاف کتھ کرن، تِم نہ چھُنہٕ شیعہ، بلکہِ یِم چھِ یِمن دۄن منٛز پھوٗٹ تراون وٲلۍ، تفرق تُلن وٲلۍ اکھ ترٛیٚیِم گروہ آسان۔ ییٚتٮ۪تھ چھِ دِقت اکھ چیٖز کرُن۔ اگر کانٛہہ انسان ووٚتھ، ژےٚ چھِی پننٮ۪ن اعتقادن ہٕنٛز فضٲیِل بیان کرٕنۍ، ژٕ کر فضٲیِل بیان۔ ژےٚ چھِی پننٮ۪ن اعتقادن ہُنٛد ظُلم بیان کرُن، تِمن پٮ۪ٹھ کُس ظُلم گوٚو، ژٕ کر ظُلم بیان۔ مگر کٲنٛسہِ ہٕنٛدِس اعتقادس سۭتۍ، کٲنٛسہِ ہٕنٛدٮ۪ن اہل بیتن سۭتۍ، کٲنٛسہِ ہٕنٛدٮ۪ن، یعنی یِمن خٲطرٕ تِم زُو آسن چھِڑکان، جان آسن یَلہٕ تراوان، تِمن خٲطرٕ اگر ژٕ کتھ کرکھ، ہرگز گژھِ نہٕ یہِ برداشت کِہیٖنۍ تہِ۔ یِمن ونو نہٕ أسۍ اہلِ تسنن۔ اہلِ تسنن چھِ تِم، یِم اہلِ سُنت چھِ۔ اہلِ سُنت چھِ تِم، یِم سُنتس پٮ۪ٹھ آسن پیروی کران۔ یۄس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز سُنت آسہِ، تتھ پٮ۪ٹھ آسن پیروی کران۔ امیُک مطلب چھا تِم چھِ تیٚلہِ فرض یَلہٕ تراوان، تِم چھِ واجب یَلہٕ تراوان؟ نہ، ہرگز۔ تِم تہِ چھِ واجب انجام دِوان، تِم تہِ چھِ سُنت انجام دِوان۔ مگر یِمن ونہو أسۍ اکھ کتھ یتنس، وۄنۍ یُس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس سُنتس لوٚر پار کرِ، تٔمِس کیٛاہ ونو؟ سُہ چھا اہلِ سُنت؟ کیٛاہ تَمہِ ساتہٕ پَزِ أکِس اہلِ سُنتس پانہٕ ژھۄپہٕ کَرٕنۍ؟ اگر نہٕ اَمہِ ساتہٕ اہلِ سُنت پانہٕ کَتھ کَرِ، گویا یہِ تہِ چھُ اَتھ منٛز شریٖک سپدان۔ لہذا بہٕ چھُس یہِ کَتھ آز ییٚتنَس وَنان کہِ یُس تہِ کانٛہہ شخص تہِ وٕچھُن، یہِ چھُ اہلِ بیتَن خلاف کَتھ کَران۔ یُس تہِ کانٛہہ شخص تہِ وٕچھُن، یہِ چھُ یَژھان تفرق تُلُن اہلِ تشیعن تہٕ اہلِ تسننن خلاف، مےٚ وٕچھِو تُہۍ ہمیشہِ تٔمِس خلاف۔ گوٚو ییٚتنَس چھِ اَکھ کَتھ اَسہِ ہمیشہِ فِکرِ تَران کہِ یُس یہِ ترٛیٚیِم گروہ پٲدٕ گژھان چھُ، یہِ نہ چھُنہٕ اہلِ تسنن آسان، بلکہِ یہِ چھُ یِمن منٛز پھوٗٹ ترٛاوَن وول اکھ ترٛیٚیِم گروہ آسان۔ یتھ خلاف کھڑا گژھُن ہم اہل تشیعس پٮ۪ٹھ واجب چھِ، ہم اہل تسننس پٮ۪ٹھ واجب چھِ۔ کیازِ اہل تسنن کرو یتس اکھ سوال أسۍ، اہل تسننن ونو أسۍ یتنس، اگر نہٕ تُہۍ یِمن خلاف کھڑا گٔژھِو کِہیٖنۍ تہِ نہٕ، کیٛاہ تۄہہِ چھُو باسان تۄہہِ مُتعلق یی نہٕ کتھ کرنہٕ کِہیٖنۍ، شاید چھِ یِم تہِ اتھ منٛز ملوث؟ لہذا دقت چھِ کرٕنۍ، ییٚمہِ ساتہٕ تہِ چاہے اہل تشیعن منٛز کانٛہہ نفر کھڑا گژھِ یُس اہل تسننن ہٕنٛدٮ۪ن اعتقادن سۭتۍ گِنٛدِ، یا اہل تسننن منٛز کانٛہہ نفر کھڑا گژھِ یُس اہل تشیعن ہٕنٛدٮ۪ن اعتقادن سۭتۍ گِنٛدِ، حتماً چھِ اتنسن ہم شیعن کھڑا گژھُن، ہم چھِ اہل تسننن کھڑا گژھُن، اتھ مُتعلق دفاع کرُن۔ لہذا امہِ کتھِ ہُنٛد چھُ انشاءاللہ خیال تھاوُن۔ از اوس نہٕ پروگرام بناونُک کانٛہہ مقصد، البتہ یہِ کتھ اعلان اوس ضروٗری کرُن کہِ اہل تسنن چھُ سُہ یُس پیغمبر سٕنٛدِس سُنتس پٮ۪ٹھ عمل کرِ، نہ پیغمبر سٕنٛدٮ۪ن نواسن سۭتۍ گِنٛدِ، نہ پیغمبر سٕنٛدٮ۪ن نواسن کانٛہہ کتھ ونہِ، نہ پیغمبر سٕنٛدِس اہل خانس کینٛہہ ونہِ۔ سُہ چھُنہٕ اہل تسنن۔ لہذا پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ چھُ فرض سپدان ییٚمہِ کتھِ ہُنٛد تھاوان دیان، یتھ کتھِ پٮ۪ٹھ سونٛچان، تھوڑا سا غور و فکر کران اتھ کتھِ پٮ۪ٹھ، چاہے اہل تسنن آسہِ، چاہے اہل تشیع آسہِ، اتھ کتھِ پٮ۪ٹھ چھِ حتماً دقت کرٕنۍ۔ یہِ اوس أزیُک مقصد یہِ پروگرام بناونُک، تاکہ اہل تسنن تہِ گژھن بیدار، اہل تسنن تہِ کرن غور و فکر، نظر کرن اتھ قومس پٮ۪ٹھ، نظر کرن اتھ گروہس پٮ۪ٹھ، یہِ گروہ کُس چھُ، یہِ گروہ کتہِ آو وجوٗدس، کِتھ کٔنۍ آو وجوٗدس۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم۔